ژوٚل قٕسمتس کورٮ۪ن گرٛہُن، ژوٚل قٕسمتس کورٮ۪ن۔ کیازِ زِندَے ٲسۍ درگور یِوان کرنہٕ عربس منٛز کورٮ۪ن۔ یتھ گرس منٛز کوٗر زیٚیہِ ہا، تٔمِس ٲسۍ دپان، یہِ چھُ منحوس۔ اللہ یِمن کورٮ۪ن ٲسۍ زِندَے درگور کران۔ یِمن کورٮ۪ن اوس نہٕ کانٛہہ عزت، کانٛہہ وقار، کانٛہہ مرتبے اوس نہٕ۔ کیٛاہ سا آو اکہِ دۄہ در خدمتِ جناب نبی تاجدار۔ ییٚلہِ ایمان اوٚنُن، حضور چھُ مسجد نبیس منٛز وعظ پران۔ اتی چھُ فرماوان، ہو کورٮ۪ن زِندَے دفن کرن والیو، متا مٲرتوکھ پنٕنۍ اولاد رزقہٕ باپتھ، متا کٔرتوکھ پنٕنۍ اولاد رزقہٕ باپتھ قتل۔ اللہ منع کوٚر اتھ خداین۔ اے میانیو جوانو، تاجدار چھُ وعظ پران۔ اتہِ چھُ نبی سُنٛد غلام اکھ، یِہوے چھُ تھدِ تھدِ ودان، یِہوے چھُ زارو قطار ودان۔ صحابو ییٚلہِ نظر ترٲو، اتہِ وُچھُکھ نبی سُنٛد غلام ودان، اتہِ وُچھُکھ نبی سُنٛد یارا ودان۔ أمِس آو وننہٕ، وَن کیازِ چھُکھ ودان، اوٚش کیازِ چھُکھ تراوان؟ دوٚپُن، تاجدار ہا فرماوان، مت کٔرتو رزقہٕ باپتھ پنٕنۍ اولاد قتل۔ ہتہٕ حض، ژٕ کیازِ چھُکھ ودان؟ دوٚپُن، مےٚ کوٚر نہٕ اکوے کینٛہہ، پانٛژھ کورِ چھم زِندَے دفن کرِمژ۔ پانٛژن کورٮ۪ن چھُم زِندَے درگور کرِمژ۔ پانٛژھ کورِ ییٚلہِ زایم، یِم چھم زِندَے کرِمژ دفن۔ اللہ اللہ، شیٚیِم کوٗر ییٚلہِ زایم، بہٕ حض اوسُس مُلکہِ شام گوٚمُت تجارت کرنہِ۔ مےٚ دوٚپ پننہِ خاندارنہِ، دوٚپمَس، اگر نیٚچوٗ اوسُے تیٚلہِ تھٲوزٮ۪ن موٗجوٗد، اگر کوٗر ٲسٕے میانہِ یِنہٕ برونٛٹھٕے ژھٕنزٮ۪ن دفن کٔرِتھ، میٲنِس یِنس پیٲرزِ نہٕ کینٛہہ۔ مگر ماجہِ چھنا درد آسان، موج چھنا شفیق آسان، ماجہِ چھُنا زیادٕ لگاو آسان پننٮ۪ن اولادن سۭتۍ۔ اللہ اللہ، دپان ییٚلہِ أمِس اولاد زاو، یہِ تہِ زایہِ کوٗرٕے، أمِس ماجہِ آو نہٕ وۄنۍ سہمے یہِ کوٗر زِندَے درگور کرنس، کیازِ امہِ برونٛٹھ چھِ أمۍ پانٛژھ کورِ دفن کرِمژ۔ أمۍ سٕنٛدۍ خاندارن قیس رضی اللہ عنہ ووٚن، دپان یام یہِ شیٚیِم زایس، آے اورٕ مالس تجارت کٔرِتھ۔ دپان امہِ ساتن ییٚلہِ پننہِ گرٕ واجنہِ گوٚو، دوٚپنس، وَن کیٛاہ زایے؟ گرٕ واجٮ۪ن ؤژھٕس، مےٚ حض زایہِ کوٗر۔ دوٚپنس، کتہِ تھٲوتھن؟ دوٚپنس، سۄ کٔرٕے مےٚ تمی ساتہٕ دفن۔ مگر أمۍ ٲس نہٕ دفن یہِ کٔرمٕژ کینٛہہ، أمۍ ٲس ہمساین ہٕنٛدِ گرِ تھٲومٕژ۔ یہِ ٲس مُسلمانن ہٕنٛدِ گرِ أمِس ژوٗرِ ژوٗرِ گژھان دۄد دِنہِ، یہِ ٲس مُسلمانن ہٕنٛدِ گرِ أمِس ژوٗرِ ژوٗرِ گژھان کھٮ۪ن دِنہِ۔ یام یہِ بڑان بڑان گٔے، یہِ بچی ٲس 6 ؤرِش بچی۔ اکہِ دۄہ أنِن یہِ ماجہِ یہِ کوٗر پنُن گرٕ، یہِ چھِ أمِس کلس کنگوٗ والان۔ اورٕ آو أمِس پنُن خاندار، أمِس پیٚیہِ أمِس کورِ کُن نظر۔ دوٚپنس، مےٚ وَن تہٕ یہِ کوٗر کۄس چھے؟ اللہ اللہ، یہِ خاندارٮ۪ن ؤژھٕس۔ دوٚپنس، حضرت، یہِ حض چھم سۄے کوٗر یۄس مےٚ دوٚپمَے مےٚ کٔرمَے دفن۔ مےٚ نہ حض آوٕے نہٕ وَندٕ یہِ کوٗر دفن کرنس کینٛہہ۔ اللہ، اوٚتام چھِ یہِ بڑان بڑان 6 ؤرِش بنیمٕژ۔ ییٚلہِ أمۍ قیسن یہِ بوٗز، حضرت قیسن یہِ بوٗز، دوٚپُن، یہِ چھِ مےٚ کوٗر۔ أمۍ کٔر أمِس مستس تھپھ، کھکھرِ کٔڑٕن یہِ کوٗر۔ أمِس ؤژھ یہِ کوٗر، دوٚپنس، بابو، ژٕ کیازِ مےٚ اَمہِ آیہِ کھکھرِ کڑان؟ مےٚ کیٛاہ خطا چھُ؟ مےٚ کیٛاہ گۄناہ چھُ؟ مےٚ کیٛاہ قصوٗر چھُ؟ اللہ اللہ، أمِس آو نہٕ انصاف تہٕ عار۔ دوٚپنس، بوز، مےٚ چھِ ژےٚ برونٛٹھ چانہِ پانٛژھ بیٚنہِ زِندَے کَرِمَژ دفن، ژٕ تہِ کَرَتھ بہٕ دفن۔ اللہ فرماوان، یہِ چھُ أمِس پکناوان، بیل تُلُن سۭتۍ، یہِ پکناوان جنگلس کُن أمِس کورِ۔ فرماوان، یُتھُے یہِ کورِ جنگلس کُن پکناوان، یُتھُے أمِس یتھ جایہِ واتناوان، ییٚتٮ۪تھ یہِ کوٗر دفن ٲسٕن کٔرمٕژ امہِ برونٛٹھ۔ فرماوان، اتہِ چھِ یہِ أمۍ سُنٛد مول کھۄڈ کھنان، قبر کھنان۔ فرماوان، یُتھُے یہِ قبر کھنان کھنان گوٚو، أمِس مٲلِس، أمۍ سٕنٛدِس مٲلِس چھُ عٲرق وسان۔ یہِ کوٗر چھس یِوان، یہِ چھس یہِ عٲرق صاف کران۔ یہِ چھُ تاجدارس یہِ واقعہ بیان کران۔ میانہِ نبی، بہٕ کیازِ چھُس ودان؟ مےٚ چھِ اتٕرۍ گٔمٕتۍ یا رسول اللہ، مےٚ چھِ نَمو اَتھو خطا گٔمٕتۍ یا رسول اللہ، اَکُے نہٕ کینٛہہ، مےٚ چھِ واریاہ خطا گٔمٕتۍ۔ اللہ اللہ، دپان یہِ کوٗر آیس، یہِ چھِ أمِس مٲلِس وتھراوان یہِ عٲرق۔ دپان بابہٕ حضرت قیس ونان نبی تاجدارس، میانہِ نبی، مےٚ نہ حض آو نہٕ تیٚلہِ تہِ عار تہٕ انصاف۔ یہِ کوٗر حض چھےٚ ونان، بابو، یہِ قبر کتھ کیُتھ چھُکھ کھنان؟ یہِ ووٚتھُس دوٚپنس، گوٚبری، یتھ منٛز چھکھ مےٚ ژٕے تراوٕنۍ۔ یہِ ووٚتھُس واپس، یہِ کوٗر چھا کانٛہہ مولا، ییٚمۍ وُنیُک تام پنٕنۍ کوٗر آسہِ دفن کٔرمٕژ؟ دوٚپنس، آسہِ نہٕ شاید کانٛہہ، مگر بہٕ چھُس بدنصیب، ییٚمۍ ژےٚ برونٛٹھ چانہِ بیٚنہِ تہِ چھِ دفن کٔرمٕژ۔ اللہ اللہ، دوٚپُن، ییٚلہِ حض مےٚ قبر مۄکلٲو کھٔنِتھ، مُکمل گٔے یہِ قبر یا رسول اللہ، مےٚ حض تُج یہِ بٔچی، یہِ تُج مےٚ کھۄنہِ، یہِ حض ترٛٲو مےٚ تھدِ اتھ قبرِ منٛز یا رسول اللہ۔ أمۍ کورِ حض دِژ مےٚ کرٛٮ۪کھ، دوٚپُن، بابو، یہِ تہِ تھدِ متہٕ ترٛاو تہٕ مےٚ یتھ قبرِ منٛز۔ مےٚ چھُے نۄمن أڑجن لگان، مےٚ چھُے نۄمن أڑجن لگان۔ تاجدار، مےٚ نہ حض آو نہٕ انصاف۔ مےٚ حض تُل بیل، بہٕ چھُس أمِس میٚژ پٮ۪ٹھ ترٛاوان۔ یہِ حض چھم دپان، بابا، دما گوٚو، مےٚ کڑتا ییٚمہِ قبرِ منٛز نٮ۪بر۔ موجا ژھانٛڈم، موجا ژھانٛڈم، تٔمۍ حض چھے واریاہ محنت مےٚ پٮ۪ٹھ کٔرمٕژ، مشقت کٔرمٕژ۔ ژوٗرِ ژوٗرِ چھَنس بہٕ بٲجمٕژ۔ بابا، مےٚ نِتہٕ اَکہِ لٹہِ پننہِ ماجہِ نِش۔ دوٚپنس، تاجدار، مےٚ نہ حض آو نہٕ انصاف، مےٚ نہ حض آو نہٕ آر کینٛہہ۔ یا مےٚ یہِ قبر مکمل کٔر، یا رسول اللہ، مےٚ حض چھِ وٕنیُک تام تِمن کنن منٛز گژھان تٔمِس بچی ہٕنٛز آواز۔ میانہِ نبی، مےٚ وَن تہٕ، مےٚ بخشا پروردگار؟ أمِس ووٚتھ تاجدار، دوٚپنس، اے قیس۔ أمِس ووٚتھ نبی تاجدار، اے قیس، مےٚ وَن، دِلٕے اوس یا کِنہٕ بیٚیہِ کینٛہہ؟ آر تہِ آوٕے نا، انصاف تہِ آوٕے نا۔ اَتہِ وٕچھُکھ سٲری صحابہ ودان، تی کران، تی کران۔ شٲعر بیان یتھ منٛز دپان، ژوٚل قسمتس کورٮ۪ن گرٛہُن، ژوٚل قسمتس کورٮ۪ن۔